آداب، خبرٕ وِستار سان۔ کٔشیٖرِ منٛز آو بیٚیہِ واپس سُے وق، ییٚمیُک سارنٕے کٲشرٮ۪ن بڑٕ بے صبری سان انتظار نہٕ کینٛہہ، بلکہِ ہٲبتھ چھُ آسان۔ ونٛدٕ یُتھُے چھُ بِچور یہِ کٲشُر سنٛدٕ بنٛدٕ بِہِتھ شرمنٛدٕ گژھان، تِکیازِ ہفتس منٛز چھُ 6.5 دۄہن پاور درمنٛدٕ گژھان۔ حالانکہِ وُنہِ چھُ پوٗرٕ پٲٹھۍ کٔشیٖرِ منٛز ونٛدٕ یِنَے، مگر پاورُک یہِ تہٕ گژھٕ گوٚو شروٗع۔ بۄنہٕ گام کِس امہٕ لال سٕنٛدِ گرِ گٔیہِ حالات تشویشناک تمہِ ساتہٕ، ییٚلہِ اچانک امہٕ لالنہِ خاندارنہِ زبان بندی گٔیہِ۔ تفصیلاتو مُطٲبِق موٚنگ امہٕ لالنہِ خاندارنہِ امہٕ لالس پننٮ۪ن پھٔٹمٕتٮ۪ن وٕٹھن متھنہٕ خٲطرٕ دوا ٹوٗپ، مگر أتھۍ منٛز گوٚو حسبِ رٮ۪وایت، حسبِ دستوٗر تہٕ بڑٕ بے شعوٗر طریٖقس منٛز پاور تہٕ امہٕ لالن پِلنوو انہِ گٹہِ منٛز دوا ٹوٗپہٕ بدلہٕ ایلفی tube. And rest is history. مہراز لالس کوتاہ طمع شمع ہٮ۪تھ چھُ اتھس کٮ۪تھ۔ سانہِ طرفہٕ چھُ یہِ بٲتھ ڈیڈِکیٹ تِمن سارنٕے مہرازن، یِمن یِنہٕ وٲلِس پاور کٹوتی شیڈیوٗلس منٛز خاندر سپدِ۔ آل کشمیر بٹہِ اینڈ ہولڈر ایسوسیشنٕکۍ ترجمان لنگسٹے فیوزن چھُ پننِس أکِس بیانس منٛز لوٗکن پٮ۪ٹھ زور دِتھ ووٚنمُت کہِ ژُرٕ لنجن ہُنٛد گژھِ نہٕ کرُن استعمال، سُہ پتہٕ گرٕ ٲسۍتن، دفتر یا ماتامال۔ یپٲرۍ چھُ لوٗکو سرکارس اپیل کٔرمٕژ کہِ ونٛدس منٛز گژھِ ییٚتہِ بجلی ناو بدلٲوِتھ کھجلی تھاونہٕ یُن۔ أکہِ گٔے اَسہِ تہِ کھجلی۔ رکاوٹ کے لیے کھید ہے، یہی تو سارا بھید ہے، پاور کٹوتی شیڈیول میں چھید ہے۔ اکھ سیکنڈ۔ پیش چھِ باقٕے خبرٕ شمع گاشس تل تہٕ وۄنۍ کینٛہہ اشعار۔ شمع گاش ہے، شمع گاش ہے، وٕچھ ہولڈرس منٛز لاش ہے۔ ییٚتہِ پولن ڈۄکیمٕتۍ کمبر ہے، ییٚتہِ تارن نیران تٮ۪مبر ہے۔ درٛاو بجلی ٹرانسفارمرس ٹاس ہے۔ شمع گاش ہے، شمع گاش ہے۔